کہِ یہِ کتھ چھِ سٲری بخوٗبی زانان تہٕ معلوٗم تہِ چھِ کہِ أکِس اِنسان سٕنٛدِس نفسس چھِ یِوان ژور دور۔ کٔژ دور؟ ژور۔ ہر کُنہِ نفسس چھُ ژورن دورن ہُنٛد سامنہٕ پٮ۪وان کرُن۔ اگر أسۍ گۄڈٕنیُک دور اِنسان سٕنٛدِ نفسٕکۍ وٕچھو، سُہ گوٚو سُہ دور ییٚلہِ اکھ اِنسان ماجہِ ہٕنٛدِس شِکمس منٛز آسان چھُ۔ سُہ دور کہِ ییٚتہِ اِنسان بنٛد چھُ آسان، تنگی تہٕ تاریٖکی چھِ آسان۔ انسان مختصر چھوٹی سی دنیا میں ہوتا ہے۔ تنگ تہٕ تاریٖک دُنیا چھُ أمِس مادرِ شِکم آسان۔ یہِ چھُ سُہ دور آسان ییٚتہِ نہٕ زن انہِ گٔٹہِ بغٲر تہٕ اندھیرو بغٲر کِہیٖنۍ تہِ چھُ آسان۔ بیٛاکھ دور چھُ سُہ ییٚلہِ امہِ دورٕ منٛز نیٖرِتھ دُنیاہس منٛز یِوان چھُ، گوٚو یہِ چھُ أمِس دوٚیِم دور، دُنیہُک دور گژھان شروٗع۔ دُنیہُک سُہ دور یتھ منٛز زن أمۍ سُنٛد نشو نما چھُ گژھان، أمۍ سٕنٛز پرورش تہٕ تربیت چھِ گژھان تہٕ یہِ وٮ۪ٹھان، پلان تہٕ بڑان چھُ۔ اور یِہوٚے چھُ سُہ أمِس دور آسان یتھ أسۍ دُنیا چھِ ونان، یتھ دُنیاہس منٛز یہِ خٲر تہِ چھُ کماوان تہٕ شر تہِ چھُ کماوان، خیر تہٕ بلٲے تہٕ رٕژر تہِ چھُ کران اور شر تہِ چھُ کران۔ اور اتھ اگر أسۍ نظر ترٛاوو، گۄڈٕنیُک دور تہٕ دوٚیِم دور یُس دُنیہُک چھُ، یہِ چھُ بمقابلے گۄڈٕنِکۍ دورُک واریاہ وسیع۔ اوٚتام چھُ یہِ تتھ دورس منٛز آسان ییٚتہِ یہِ صرف مُشکلن زنٛگ چھُ ہٮ۪کان مٕژرٲیِتھ، مگر ییٚلہِ دوٚیمِس دورس منٛز دُنیاہس منٛز یِوان چھُ، یہِ چھُ اکھ وسیع دور اکھ آسان أمِس۔ اور ییٚتہِ یہِ پکان ٹِکان تہِ چھُ، پتہٕ چھُ أمِس ترٛیٚیِم دور، اہم تریٖن دور شروٗع گژھان۔ سُہ دور گوٚو مرنہٕ پتہٕ۔ مرنہٕ پتہٕ چھِ اَسہِ زٕ دور یِوان۔ اکھ دور گوٚو ترٛیٚیِم دور، یتھ أسۍ ونان چھِ عالمِ برزخ، قبرِ ہُنٛد منزل۔ اصل چھِ تتھ ونان أسۍ عالمِ برزخ، مگر عام طور پر چانہِ تہٕ میانہِ زبٲنۍ منٛز چھِ أسۍ ونان تتھ قبرِ ہُنٛد منزل۔ مگر اگر أسۍ وٕچھو، سُہ دور چھُنہٕ محض قبرِ ہُنٛدُے یوت منزل آسان کینٛہہ، سُہ چھُ آسان پوٗرٕ عالمِ برزخُک دور۔ یُس یہِ ترٛیٚیِم دور اِنسانَس چھُ آسان، یہِ چھُ آسان گۄڈٕنِکیو دورو کھۄتہٕ زیادٕ وسیع۔ عالمِ برزخ ییٚتہِ اولین آخرین جمع چھِ آسان۔ تَمہِ پتہٕ چھُ عالمِ برزخ یہِ کۭتِس کالس تام آسہِ، یعنی اِنسان سٕنٛدِ مرنہٕ پٮ۪ٹھانٕے توٚتام، یوٚتام زن أمِس قبرِ منٛز وۄنۍ تھوٚد۔ تُہۍ وٕچھِو، 9 رٮ۪تن چھُ یہِ آسان ماجہِ ہٕنٛدِس شِکمس منٛز۔ پتہٕ ییٚلہِ دُنیاہس منٛز چھُ یِوان، ییٚتہِ چھُ آسان یہِ 50، 60، 70، 100 ؤرِیس۔ پتہٕ ییٚلہِ عالمِ برزخس منٛز ووت، تتھ کٔژن ؤرین چھُ؟ یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ یہِ چھُ اَسہِ توٚتام، یوٚتام زن قیامت یی، برپا گژھِ۔ اتھ چھِ أسۍ ونان عالمِ برزخ۔ امہِ عالمِ برزخ منعقد گژھنہٕ پتہٕ، یا دور یہِ ختم گژھنہٕ پتہٕ، پتہٕ چھُ اکھ آخری دور، ژوٗرِم دور اِنسانس یِوان۔ سُہ گوٚو آخری دور تہٕ آخری منزل۔ سُہ کُس آخرتُک منزل؟ سُہ گوٚو کہِ آخری ٹھِکان، أمِس وۄنۍ جنت آسیا یا زٕے دور۔ اَمو دورو بغٲر چھُنہٕ وۄنۍ دور، نتہٕ آسٮ۪س جنت، نتہٕ آسٮ۪س جہنم۔ یہِ چھُ کٔژِم دور؟ ژوٗرِم۔ ژور دور کٔرۍ مےٚ بیان کہِ یُس زن اِنسان سٕنٛدِ زندگی منٛز یِوان چھُ۔ گۄڈٕنیُک دور ماجہِ ہٕنٛدِس شِکمس منٛز، دوٚیِم دُنیہُک دور، ییٚتہِ خٲر شر چھُ زینان کماوان، تہٕ ترٛیٚیِم دور چھُ عالمِ برزخ، یۄس یہِ دُنیٲوی زندگی پتہٕ أمِس مرنہٕ پتہٕ زندگی آسان چھِ۔ اتھ چھُ عالمِ برزخ ونان۔ ژوٗرِم دور ییٚلہِ زن حشر گژھِ بپا، حساب کتاب لگنہٕ پتہٕ یا آسہِ أمۍ سُنٛد ٹھِکان وۄنۍ جنت، یا آسہِ، یا چھُ دۄیو ٹھِکانو منٛز اَکُے ٹھِکان آسہِ۔ یہِ چھُ ٲخری دور۔ مگر از یتھ دورس پٮ۪ٹھ أسۍ گفتگو کرو، سُہ چھُ ترٛیٚیِم دور۔ ترٛیٚیِم دور چھُ عالمِ، یا بالفاظ دیگر تُہنٛدِ زبٲنۍ منٛز ونو أسۍ، از چھِ أسۍ قبرِ ہٕنٛدۍ احوال، حالت، سچویشنز کیٛاہ آسہِ، برزخی احوال یا قبرِ ہٕنٛدۍ احوال۔ یہِ چھُ سُہ دور، اتھ منٛز چھُ ہر کٲنٛسہِ واتُن۔ کیٛاہ چھُ؟ اتھ دورس منٛز تہِ چھُ ہر کٲنٛسہِ واتُن عالمِ برزخس منٛز۔ اور عالمِ برزخس پٮ۪ٹھ چھُ اَسہِ ایمان تہٕ اعتقاد کہِ مرنہٕ پتہٕ ییٚلہِ انسان عالمِ برزخس منٛز واتہِ یا قبرِ منٛز واتہِ، تتہِ چھُ أمِس ثواب تہِ تہٕ جزا تہِ، بدلہٕ تہِ تہٕ سزا تہِ۔ مرنہٕ پتہٕ ما چھُ أمِس شۄنٛگنُے یوت؟ جنتس گژھِ کر؟ قیامتہٕ پتہٕ ییٚلہِ حساب کتاب لگہِ، پتہٕ گژھِ جنتہٕ کٮ۪ن یا حُکم یا جہنمس کُن أمِس حُکم۔ مگر یُس یہِ برزخُک دور چھُ، میانیو بزرگو اور دوستو، یہِ چھُنہٕ سُہ دور کینٛہہ کہِ یہِ ترٛاوہون قبرِ منٛز تہٕ یہِ چھُ وۄنۍ أتھی شۄنٛگِتھ توٚتام یوٚتام زن کیٛاہ واتہِ۔ نہ، یہِ چھُنہٕ ژھۄپہٕ کٔرِتھ شۄنٛگِتھ۔ اَسہِ چھُ ایمان اہل سنت والجماعتُک عقیٖد کہِ اَتہِ آسہِ قبرِ منٛز رٕتٮ۪ن تہٕ نیکوکار مُسلمانن عیش تہٕ آرام تہٕ جنتٕچ نعمژٕ، اور یِم بد آسن، تہٕ فاسق، فاجر، گۄناہگار، کٲفر، مشرک آسن، تِہنٛدِ خٲطرٕ چھُ عذاب۔ یہِ کتھ منٛز چھُ؟ عالمِ، تٔتھۍ چھِ أسۍ ونان شارٹس منٛز وۄنۍ عذابِ قبر۔ کیٛاہ چھِس ونان؟ عذابِ قبر۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، عذابِ قبر آو سمجھ، قبرِ منٛز عذاب، مگر یہِ عالمِ برزخ اصل چھُ عالمِ برزخُک عذاب۔ تِکیٛازِ واریاہ چھِ تِم یِم نہٕ دفن چھِ یِوان کرنہٕ۔ یہِ چھُنہٕ وۄنۍ ذہن تہٕ کنسپٹ نہ حظ، یِم نہٕ دفن آیہِ کرنہٕ، تِمن چھُنہٕ عذابٕے۔ کانٛہہ حظ کھیوٚو جانورن تہٕ نینگلووُن، کانٛہہ حظ دوٚز نارس منٛز سوٗر تہٕ ژٔنۍ گٔے، نہ حظ، أمِس چھُنہٕ عذابٕے وۄنۍ قبرِ ہُنٛد۔ یہِ نہٕ ییٚلہِ دفنٕے آو کرنہٕ، یا کانٛہہ کھیوٚو کٲنٛسہِ سمندرٕکۍ جانورن نینگلووُن، أمِس چھُنہٕ عذابٕے۔ کانٛہہ دوٚز نارس، اللہ تعالیٰ بچٲیِن، کانٛہہ گوٚو آبس، اللہ تعالیٰ بچٲیِن، أمِس چھُنہٕ عذابٕے۔ أمِس چھِ ونان، یہِ چھُنہٕ عذابِ قبر، اصل چھُ یہِ عذابِ برزخ۔ اتھ چھُ سامنہٕ تٔمِس تہِ کرُن یُس قبرِ منٛز آو دفن، تتھ تہِ سامنہٕ کرُن یُس نارس منٛز دوٚز تہٕ پتہٕ گٔے ژٔنۍ، اللہ تعالیٰ بچٲیِن۔ یا تٔمِس تہِ سامنہٕ کرُن یُس سمندرس منٛز گوٚو، پتہٕ کھیوٚو کٲنٛسہِ جانورن تہٕ نینگلوو۔ یا کُنہِ تہِ طریٖقہٕ ییٚمِس موت آو، تہٕ الغرض ہر کٲنٛسہِ چھُ اتھ سامنہٕ تہٕ مُقابل کرُن۔ وۄنۍ نیک آسہِ تہٕ أمِس چھُ تیُتھُے جزا تہٕ تیُتھُے بدلہٕ، اگر بد اوس تٔمِس چھُ تیُتھُے عذاب تہٕ سزا۔ سامنہٕ چھُ ہر کٲنٛسہِ۔ اَمے چھُ اَسہِ مُسلمانن اہل سنت والجماعت کٮ۪ن متفقہ عقیدٕ یہِ کہ مرنے کے بعد عذاب اور ثواب یہ حق ہے۔ یا ونو أسۍ مرنے کے بعد قبر میں عذاب ہوگا، یا ونو أسۍ یُتُے یوت مرنے کے بعد عذاب ہوگا، انسان کتہِ مرِ، کیٛاہ مرِ، عذاب ثواب یہِ چھُ حق۔ اتھ سۭتۍ چھُ سامنہٕ کرُن۔ حدیث شریف تہِ چھُ یِم زن اتھ کُن صراحت تہٕ وضاحت تہِ چھِ کران کہِ یُس یہِ اکھ اہم تریٖن منزل چھُ، قبرِ ہُنٛد منزل۔ عالمِ برزخ ؤنۍتوس یا قبرِ ہُنٛد منزل ؤنۍتوس، یُس اہم تریٖن عالمِ برزخ قبر ٲخرت کیو منزلو منٛز گۄڈنیُک منزل۔ اتھ چھُنہٕ قبر ٲخری منزل، سون ٲخری منزل چھےٚ قبر؟ نہ، بلکہ قبر چھِ اَسہِ آخرت کیو منازلو منٛز، آخرت کیو منزلو منٛز گۄڈنیُک منزل۔ گۄڈنیُک منزل چھُ کس؟ قبر۔ تِکیازِ یُس یہِ سفر آخرت چھُ، آخرتُک سفر مرنہٕ پتہٕ شروع گژھان، اتہِ یُس گۄڈنیُک پڑاو، گۄڈنیُک منزل یِیہِ، سُہ منزل چھُ قبرِ ہُنٛد منزل۔ پتہٕ یِہوٚے منزل یُس گۄڈنیُک قبر، پہلی منزل وہ قبر ہے، ییٚمیُک تصور کٔرتھٕے، سوٗنٛچِتھٕے، ذہنس منٛز یِنتھٕے انسان سٕنٛز رونٛگٹے چھِ کھڑا، تھر تہٕ کپکپی چھِ طٲری گژھان، ییٚلہِ أسۍ کیٛاہ چھِ بوزان؟ قبر۔ کیٛازِ سٲنِس ذہنس منٛز چھُ یِوان قبر تنگ، تاریٖک، انہِ گوٚٹ، کیٚمۍ، کرٛیٖل وغیرہ۔ اللہ تعالیٰ کٔرِن رحم، بچٲیِن أسۍ پروردگار سٕنٛدِ امہِ عذاب نِش، پروردگار کٔرِن رحم عذابِ قبر نِش۔ تھٲیِن محفوظ رب کریم تۄہہِ تہِ تہٕ اَسہِ تہِ۔ یہِ چھُ سُہ منزل میانیو بزرگو اور دوستو، بلکہ روایتن منٛز پیوٚو مےٚ روایت یاد، حضرت سیدنا عثمان بن عفان رضی اللہ تعالیٰ عنہ، خلیفہ سوم، یہِ عبارت چھِ، حدیث پاک چھُ امام ترمذی، جامع ترمذی منٛز نقل کران، امام ابن ماجہ، سنن ابن ماجہس منٛز نقل کران کہ عثمان غنیس اوس اکھ غلام، ییٚمِس ناو اوس حضرت ہانی رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوس ناو؟ یِہوٚے حضرت ہانی رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ ییٚلہِ زن حضرت عثمان غنی رضی اللہ تعالیٰ عنہ کُنہِ قبرِ پٮ۪ٹھ کھڑا گژھِ ہن، کُنہِ قبرِ نِش نیرِ ہن، کُنہِ قبرِ پٮ۪ٹھ ٲسۍ نیران، تپٲرۍ ییٚلہِ نیران، دپان یوٗتاہ ٲسۍ چشمانہِ مبارکو کِنۍ اوٚش ہاران، یوٗتاہ ٲسۍ ودان کہِ داڑھی مبارک تہٕ ریشے مبارک تہِ اوس تر گژھان ودان ودان۔ کٔمِس؟ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ عرض آو کرنہٕ حضرت، سوال آو کرنہٕ حضرت، اسہِ ؤنۍتو نا حض، ییٚلہِ جنتُک تذکرٕ یِوان کرنہٕ، تُہۍ نا حض چھِو یوٗتاہ ودان کینٛہہ، ییٚلہِ جہنمُک تذکرٕ یِوان کرنہٕ، جہنمُک ذِکر یِوان کرنہٕ، جہنمُک بیان یِوان کرنہٕ، جہنمُک ہولناکی تہٕ تبٲہی ییٚلہِ بیان یِوان کرنہٕ، بس تمہِ ساتہٕ چھِو نہٕ تُہۍ یوٗتاہ ودان تہٕ اوٚش ہاران کینٛہہ، تمہِ ساتہٕ چھِو نہٕ تُہۍ یوٗتاہ غمگیٖن تہٕ افسردہ تہٕ رنجیدہ گژھان کینٛہہ۔ مگر کیٛاہ ماجرا، کیٛاہ معاملہ؟ ییٚلہِ ییٚلہِ قبرِ ہُنٛد تذکرٕ یِوان کرنہٕ، ییٚلہِ ییٚلہِ تُہۍ قبرِ کِنۍ چھِو نیران، قبرِ نِش چھِو واتان، تُہنٛدیو چشمانہِ مبارکو کِنۍ چھُ اوٚش گژھان ددراے شروع، ریشے مبارک تام چھُ تر گژھان۔ یہِ خوف کیٛاہ؟ یہِ وحشت کیٛاہ؟ یہِ گھبراہٹ کیٛاہ؟ یہِ افسردگی کیٛاہ؟ کیٛاہ حض وجہ؟ تُہۍ کیٛازِ حض ودان؟ حضرت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ دیُت جواب، دوٚپُکھ، وجہ چھُ یِہوٚے، بہٕ چھُسو اَمے یہِ قبر وٕچھِتھ ودان، تِکیٛازِ سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ چھُ پانہٕ بوٗزمُت نبی تاجدار صلی اللہ علیہ وسلم فرمو ارشاد۔ کیٛاہ فرمووُکھ ارشاد؟ ترمذی شریفٕکۍ الفاظ چھِ۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، ان القبر اول منازل الآخرہ، کہِ قبر چھو آخرت کیو منزلو منٛز۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمو۔ دوٚپ، آخرت کیو منازلو منٛز گۄڈنیُک منزل کیٛاہ چھو؟ قبر۔ اور یُتُے یوت نہٕ کینٛہہ، پتہٕ دوٚپ، فإن نجا منه أحد فما بعده أيسره۔ اگر امہِ نِش نجات میلیو انسانس، اگر امہِ نِش بچو انسان، اتہِ نجات میلیوس، اتہِ قبرِ ہٕنٛدِ منزل منٛز کامیاب گوٚو، فما بعده أيسر، تمہِ پتہٕ یِم باقٕے مراحل چھِس، تِم گژھنس سہل تہٕ آسان۔ ییٚلہِ ییٚتہِ نیرِ، ییٚتہِ گژھِ کامیاب، کمہِ منزل منٛز؟ فما بعده أيسر۔ دوٚپنس، تمہِ پتہٕ یِم باقٕے منزل چھِس، تِم گژھنس سہل تہٕ آسان، تتہِ تہِ گژھِ تیٚلہِ کامیاب۔ تِم تہِ معاملات، تِم منازل تہِ کرِ طے، تِم آخرتٕکۍ منزل تہِ کرِ آسان سان طے۔ وَإِن لَمْ يَنْجُ مِنْهُ فَمَا بَعْدُ أَشَدُّ مِنْهُ۔ دوٚپُن، اگر نہٕ وۄنۍ اتٮ۪ن لوٚبُن نجات، اتہِ گوٚو عذابس منٛز تہٕ سختین منٛز گرفتار۔ اتہِ میلیو نہٕ کامیٲبی کینٛہہ، اتہِ گوٚو نہٕ تار تہٕ پار کینٛہہ، اتہِ میلیوس نہٕ قبرِ ہٕنٛدِس منزلس منٛز نجات کینٛہہ۔ فرماوان نبی تاجدار صلی اللہ علیہ وسلم، فما بعد، تمہِ پتہٕ ییٚلہِ تِم باقٕے منزل، ییٚلہِ وۄنۍ گۄڈنِکسٕے منزلس منٛز یہِ ناکام گژھِ، باقٕے منزل آسنس امہِ کھۄتہٕ زیادٕ سخت مُشکل تیٚلہِ منزل۔ اَمے چھُس بہٕ وَدان، بہٕ چھُس دَپان، یا چھُ سُہ منزل یُس گۄڈنیُک منزل چھُ۔ اَتہِ ییٚلہِ نجات میلہِ، باقٕے منزلن منٛز میلہِ تیٚلہِ نجات۔ اَتہِ اگر سختی ٲس، تیٚلہِ چھِ باقٕے منازل آخرت تہِ مُشکلات تہٕ دُشوار تٔمِس اِنسانَس، ییٚمۍ نہٕ اَتہِ کامیٲبی میلے کینٛہہ۔ بلکہِ حدیث پاک چھُ، یُس زن اسہِ ایمان چھُ، قبر چھس انسانس دبوچن۔ ییٚلہِ انسان قبرِ منٛز چھُ واتان، یہِ قبر چھِ دبوچن، دباوان، چِر دِوان أکِس انسانس ییٚلہِ اتھ منٛز واتان چھُ۔ بلکہِ انسان نیک چھا، بد چھا، دباوان چھِ۔ مسلمان تہِ آسہِ تٔمِس تہِ، کٲفِر تہِ آسہِ تٔمِس تہِ دباے۔ یہِ قبر چھنہٕ تراوان دبوچنہٕ بغٲر تہٕ دباونہٕ تہٕ چِر دِنہٕ بغٲر، مگر فرق چھِ۔ بلکہِ حدیث پاک پیٚن مےٚ یاد، امام احمد بن حنبلس منٛز حدیث پاک، سیدنا عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھِ روایت کران۔ فرمان نبی تاجدار صلی اللہ علیہ وسلم فرمو، مشہور صحابی حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ متعلق۔ حضرت سعد بن معاذ جلیل القدر صحابی اوس یہِ۔ أمۍ سٕے متعلق فرمو نبی تاجدار صلی اللہ علیہ وسلم۔ کیٛاہ فرموکھ؟ صاف فرموکھ، ارشاد فرموکھ، "هذا الذي تحرك له العرش"۔ یا چھُ سُہ صحابی کہِ ییٚمہِ سٕنٛدِ وجہ سۭتۍ عرشس آیہِ حرکت تہٕ نٹھ۔ یا چھُ سُہ عظمت وول صحابی سعد بن معاذ، ییٚمہِ سٕنٛدِ کہِ وجہ سۭتۍ عرش میں حرکت آ گیا، عرشس تہِ آیہِ حرکت تہٕ نٹھ، نسنہِ لوٚگ حرکت أمۍ سٕنٛدِ وجہ سۭتۍ۔ کٔمۍ سٕنٛدِ وجہ سۭتۍ؟ سعد بن معاذ۔ وۄنۍ چھُ سُہ وفتحت له ابواب السماء، یا چھُ سُہ جلیل القدر صحابی ییٚمہِ سٕنٛدِ خٲطرٕ آسمانٕکۍ دروازٕ گٔے یَلہٕ۔ اللہ، سعد بن معاذس متعلق فرموو نبی۔ یوٚتُے یوت نہٕ کینٛہہ، فرمووُکھ، بلکہ شہد له 70 الفا من الملائکہ۔ ییٚلہِ أمۍ سُنٛد جنازٕ اوس، 70,000 فرشتہٕ گٔے أمۍ سٕنٛدِس جنازس منٛز شٲمِل۔ اللہ، یہِ کٔمِس ووٚنُکھ؟ سعد بن معاذس۔ دپان، ییٚلہِ یہِ گُزریو، تَمہِ ساتہٕ نٔژ تھر تہٕ نٹھ لٔج کتھ؟ عرشس۔ ییٚمہِ سٕنٛدِ خٲطرٕ آسمانٕکۍ دروازٕ گٔے یَلہٕ۔ یُتُے یوت نہٕ کینٛہہ، دوٚپُکھ بیٚیہِ، دوٚپُکھ، ییٚمہِ سٕنٛدِس جنازس منٛز 70,000 فرشتہٕ گٔے شٲمِل تہٕ حٲضِر۔ دپان، أمۍ سٕے صحابیس متعلق فرموو نبی کریم صلی اللہ علیہ وسلم، دوٚپُن، لقد ضم ضمة، مگر قبر نے اس کو بھی دبوچا۔ مگر قبرِ دیُت أمِس تہِ، کٔمِس؟ اللہ، سہل کتھ چھنہٕ کینٛہہ۔ سعد بن معاذس، تٔمۍ سٕنٛز شان کیٛاہ ٲس؟ جنازس منٛز آیہِ 70,000 فرشتہٕ، آسمانٕکۍ دروازٕ، مگر قبر نے اس کو بھی دبوچ لیا، چیرٕ دیُتُس قبرِ أمِس تہِ۔ ثم فرج عنہ، پتہٕ آیہِ سۄ قبر کُشاد کرنہٕ۔ گۄڈٕ دبوچُن، مگر پتہٕ آیہِ یَلہٕ ترٛاونہٕ۔ بلکہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماتی ہیں کہ فرمون حضرت عائشہ کہ بیٚیہِ جایہِ فرمو نبی کریم صلی اللہ تعالیٰ علیہ وسلم، ان للقبر ضغطة، بے شک ہر قبر دبوچتی ہے، میت کو دبوچتی ہے۔ دپان ہر قبر چھِ میتس چِر دِوان، ہر کانٛہہ قبر۔ دوٚپُن، ولو نجا منه احد، اگر امہِ نِش کٲنٛسہِ نجات میلہِ ہا، اگر کٲنٛسہِ نجات، تیٚلہِ کٔمِس میلہِ ہا؟ دپان، لنجا منها سعد بن معاذ، تیٚلہِ آسہِ ہا سعد بن معاذس نجات میلیومُت۔ ییٚلہِ نہٕ تٔمِس میلیو تہٕ تیٚلہِ کٔمِس میلہِ؟ ییٚلہِ نہٕ تٔمِس میلیو، دوٚپُن، تٔمِس تہِ دبوچُن۔ کٔمۍ؟ امہِ قبرِ۔ یہِ چھِ اَسہِ یاد تھاوٕنۍ یہِ قبر اکھ۔ مگر وۄنۍ چھِ فرق اکھ، اللہ تعالیٰ کٔرِنۍ رحم۔ وۄنۍ چھِ فرق اکھ، دبوچُن نیکس تہِ دبایہِ۔ علماء کرامو کوٚر تفسیٖر، دوٚپُکھ، یُس نیکوکار مومن مسلمان آسہِ، تٔمِس دبوچ، مگر فوراً ترٛایس یَلہٕ تہٕ کُشاد گژھِ۔ یا اڑٮ۪ن دپان، یِم نیکوکار آسن، تِمن دبایہِ تِتھے کٔنۍ، یِتھ کٔنۍ اکھ موج پننِس بچس دباوان۔ ییٚلہِ ژٕ تہٕ بہٕ کٲنٛسہِ ہٕنٛدِس شُرِس تھپھ کرو نرِ یِتھ کٔنۍ چِرٕ، تٔمِس چھُ لگان۔ چھُس نہ حض؟ مگر ییٚلہِ تٔمِس پنٕنۍ موج یِتھ کٔنۍ چھِ ہیوٚر تُلِتھ، کھۄنہِ منٛز ہیوٚر تُلان، دب تُلان، چِر دِوان، چِرٕ نالہٕ مٔتۍ، تٔمِس چھُ لگان مزٕ۔ چھُ حض کِنہٕ نہٕ؟ دپان، یِہوٚے آسہِ، دبوچُن آسہِ، مگر یُس نیکوکار آسہِ، تٔمِس دبایہِ تِتھے کٔنۍ، یِتھ کٔنۍ اکھ موج چھِ کٔمِس؟ پننِس۔ اللہ۔ مگر ییٚلہِ، اللہ تعالیٰ بچٲیِن، فاسق و فاجر آسن، اللہ تعالیٰ کٔرِنۍ رحم، کافر و مشرک آسن، منافقین آسن، ان کو ایسے دبوچے گی کہ یورٕ چھِ پسلی رلن یورٕ سۭتۍ۔ یہِ آسہِ نہٕ اکہِ منٹہٕ خٲطرٕ کینٛہہ، بلکہ یہِ آسہِ یِمن ہمیشہِ ہمیشہِ عذاب۔ اللہ تعالیٰ بچٲیِن اَسہِ۔ مگر مسلمان مومنن یِمو نیک عمل آسہِ کٔرمٕژ، تِہُنٛد آسہِ تِتھے کٔنۍ، یِتھ کٔنۍ موج دباوان چھِ کٔمِس؟ پننِس بچس تہٕ اولادس، ییٚمِس زن مزٕ لگان چھُ۔ مگر دبوچے۔ اللہ تعالیٰ کٔرِنۍ رحم، بلکہ حدیث پاک چھُ، فرق چھِ کیٛاہ اتھ قبرِ متعلق؟ کیٛاہ فرمو نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم؟ مشہوٗر حدیث پاک چھِ، روایت کرن وٲلۍ چھِ امام ترمذی جامع ترمذی منٛز۔ کتھ منٛز؟ امام ترمذی جامع ترمذی منٛز نقل حدیث پاک کران، روایت کرن وٲلۍ چھِ مشہوٗر صحابی حضرت سیدنا ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ کُس؟ ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماوان، دخل رسول اللہ صلی اللہ علیہ وسلم مصلاه، اکہِ لٹہِ ژاے نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم پننِس مصلیٰ، یعنی نماز پرنہِ جایہِ، مسجد پاکس منٛز ییٚلہِ وٲتۍ، اتہِ ٲسۍ، فرأى الناس كأنهم يستكشرون۔ اتہِ ییٚلہِ ژایہِ، اتہِ چھِکھ لُکھ پانہٕ ؤنۍ کتھ کران، یستکشرون، تِم ٲسۍ مسکراوان، یتھ أسۍ ونان کٲشِر پٲٹھۍ اسان ٲسۍ، مسکراوان ٲسۍ، خوشحالی ہٕنٛدِس حالتس منٛز ٲسۍ۔ اللہ کے نبی نے جب دیکھا، کہا، اما انکم لو اکثرتم ذکر ہازم اللذات شغلکم عما ارى۔ دوٚپُن، ہو میانیو یارو، آ لُکو، تُہۍ چھِوا اسان، تُہۍ چھِوا مسکراوان؟ سنو، لو انکم اکثرتم، اگر تُہۍ زیادٕ زیادٕ یاد کٔرِو کُس چیٖز؟ سُہ چیٖز یُس زن لذاتن چھُ ختم کران، خواہشاتن ختم کرن وول چیٖز اگر تُہۍ زیادٕ زیادٕ یاد کٔرِو، کیٛاہ؟ تم ضروٗر شغلکم عما ارى، تُہۍ یِیِو اَمہِ کامہِ نِش تیٚلہِ ضروٗر باز۔ تیٚلہِ کٔرِو نہٕ تُہۍ یہِ، یہِ مُسکرٲیِو یا اَسِو نہٕ کینٛہہ۔ اگر تُہۍ کُس چیٖز یاد کٔرِو، یُس لذاتن چھُ ختم کران، اگر تُہۍ سُہ چیٖز یاد کٔرِو، آپ ان کاموں سے باز آ جاتے، اَمہِ اَسنہٕ نِش یِیِو تُہۍ باز۔ تُہۍ کٔرِو نہٕ یہِ کٲم کینٛہہ یُس تُہۍ بہٕ وٕچھُن۔ یۄس زن وٕنکٮ۪ن پننیو چشمو چھُس وٕچھان، تُہۍ چھِو کران، تُہۍ کٔرِو نہٕ تیٚلہِ یہِ کٲم کینٛہہ یۄس زن وٕنکٮ۪ن وٕچھان چھُس، مگر ییٚلہِ تُہۍ یاد کٔرِو سُہ چیٖز یُس زن لذاتن چھُ ختم کران۔ پتہٕ فرمان نبی کریم صلی اللہ علیہ وسلم دوٚپ، "فاکثروا من ذکر ہاذم اللذات الموت۔" لذاتن ختم کرن وول، خواہشاتن ختم کرن وول موت کٔرِون زیادٕ زیادٕ یاد۔ دوٚپنس، یُس دُنیہٕچن خواہشاتن ختم کرن وول چیٖز چھُ، سُہ کیٛاہ چھُ؟ موت۔ ییٚمِس باسہِ میون دِل چھُ زیادٕ رٲغب تہٕ مٲیِل گژھان دُنیاوی لذاتن خواہشاتن کُن، تٔمِس دیُت وظیٖفہٕ جناب رسول اکرم۔ دوٚپنس، بکثرت کر موت یاد، چون دِل یی باز۔ یُس دُنیاہس کُن میلان چھُ زیادٕ، نفسٲیی خواہشاتن کُن میلان چھُ زیادٕ، امہِ میلان نِش واپس یِنہٕ خٲطرٕ کرُن بکثرت موت یاد۔ فَإِنَّهُ لَمْ يَأْتِ عَلَى الْقَبْرِ يَوْمٌ إِلَّا تَكَلَّمَ۔ دوٚپنس، کٕہٕنۍ دۄہ چھُنہٕ گژھان مگر قبر چھُ ہر دۄہ کلام کران۔ ہر دن قبر، ہر روز قبر پکارتی ہے۔ ہر دۄہ چھِ قبر ناد تہٕ فریاد تہٕ آلو دِوان، ناد تہٕ آلو آسان کران۔ کیٛاہ ناد آسان دِوان؟ فیقول، وہ قبر کہتی ہے۔ کیٛاہ آسان آلو دِوان یہِ قبر، یہِ زٔمیٖن ٹُکڑٕ کیٛاہ ناد تہٕ آلو آسان دِوان اِنسانن؟ دَپان چھکھ، انا بیت الغربت، بہٕ ہا چھُسو غُربتٕچ گرٕ، بہٕ ہا چھُسو تنہٲیی ہُنٛد گرٕ۔ انا بیت الغربت، میں غربت کا، تنہائی کا، وحشت کا گھر ہوں۔ پتہٕ فرمان، وانا بیت الوحدت، بہٕ ہا چھُسو تنہٲیی ہُنٛد گرٕ۔ غربتُک، اجنبیتُک تہِ گرٕ، وحدتُک یعنی تنہٲیی ہُنٛد تہِ گرٕ چھُسو بہٕ۔ کٔژ گٔے؟ زٕ چیٖز۔ غربت تہٕ بیت الوحدت، تنہٲیی ہُنٛد گرٕ، غربتُک وقت، گرٕ۔ تہٕ ترٛیٚیِم فرمان نبی پاک صلی اللہ علیہ وسلم، وانا بیت التراب، یہِ قبر آسان ناد دِوان، آلو اور پکارتی رہتی ہے۔ وانا بیت الغراب، میں مٹی کا گھر ہوں۔ بہٕ کیٛاہ چھَس؟ میٚژِ ہُنٛد گرٕ۔ ژوٗرِم آلو آسان دِوان، وانا بیت الدود، میں کیڑے مکوڑوں کا گھر ہوں۔ ییٚتہِ چھُنہٕ فرش تہٕ قٲلیٖن، ییٚتہِ نہ ہسا چھُ فرش تہٕ قٲلیٖن ترٲوِتھ تہٕ میٹِنگ وغیرہ ترٲوِتھ کینٛہہ، بلکہِ یہِ قبر آسان ناد دِوان، وانا بیت الدود۔ دود چھِ ونان عربی پٲٹھۍ کیٚمٮ۪ن تہٕ کریٖلن۔ میں کیڑے مکوڑوں کا گھر ہوں۔ یہِ قبر آسان ناد دِوان، دپان، فاذا دفن العبد المؤمن، ییٚلہِ اتھ منٛز مومِن بندٕ چھُ دفن یِوان، کُس؟ مومِن۔ اللہ تعالیٰ کٔرِن اَسہِ ایٖمانِ کٲمِل عطا، نیک تہٕ صالح مومِن بنٲیِن اَسہِ۔ دپان، اذا دفن العبد المؤمن، جب مومن بندے کو اس قبر میں رکھا جاتا ہے، دفن کیا جاتا ہے، قال له القبر، دپان قبر چھِ تٔمِس ونان۔ کس؟ ییٚلہِ واتان چھُس پوٚژھ اور، یہِ مومِن بندٕ، دپان چھُس، قبر کیٛاہ؟ فرمو نبی کریم صلی اللہ علیہ وسلم، دوٚپُس، چھِس ونان، مرحبا و اہلا، مرحبا ژےٚ، استقبال ژےٚ، مبارک بادی ژےٚ، ویلکم چھِ أمِس قبر کران تٔمِس اِنسانس یُس مومِن صالح آسہِ، نیک وکار مومِن آسہِ۔ واما ان کنت الاحب من یمشی علی ظہری الی، ہا اِنسان، یِم تہِ میٲنِس پُشتس پٮ۪ٹھ پکان ٲسۍ، میٲنِس زٔمیٖنس پٮ۪ٹھ پٮ۪ٹھٕ پکان ٲسۍ، تِمو منٛز چھُکھ ژٕ مےٚ ساروی کھۄتہٕ زیادٕ ٹوٹھ تہٕ محبوب، ییٚلہِ ژٕ مےٚ پٮ۪ٹھ پکان اوسُکھ۔ ژٕ یِم تہِ مےٚ پٮ۪ٹھ پکان ٲسۍ تَمہِ ساتہٕ دُنیاہَس منٛز، تِمو منٛز چھُکھ مےٚ ژٕ ساروی کھۄتہٕ زیادٕ محبوب تہٕ ٹوٹھ۔ یہِ چھِ أمِس استقبال کران کۄس؟ قبر۔ کٔمِس؟ یہِ چھُ یاد تھاوُن علاقس۔ فاذا ولیت الیوم، ییٚلہِ ژٕ وۄنۍ آز آوکھ مےٚ حوالہٕ کرنہٕ، ییٚلہِ ژٕ کٲشِر پٲٹھۍ ژٕ آوکھ مےٚ وۄنۍ پُشراونہٕ، چٲنۍ ذِمہٕ دٲری آیہِ مےٚ مَٹہِ تھاونہٕ، چٲنۍ کٲم آیہِ وۄنۍ مےٚ مَٹہِ تھاونہٕ، وصرت الی، وۄنۍ آوکھ ژٕ مےٚ نِش، میانہِ کۄچھِ منٛز، میانہِ کۄچھِ منٛز ییٚلہِ آوکھ، پَتہٕ چھَس یہِ قبر وَنان أمِس مُسلمانَس، فستری صنیعی بک، وۄنۍ وٕچھ ژٕ، ژےٚ سۭتۍ کُس سلوٗک کرٕ بہٕ، ژےٚ سۭتۍ کُس احترام کرٕ بہٕ، ژےٚ سۭتۍ کُس حسنِ سلوٗک تہٕ بہتر برتاو کرٕ بہٕ۔ یہِ کٔمِس وَنان؟ مُسلمان بندس۔ کتھ چھس ونان؟ قبر چھس ونان۔ خۄشحال مبارک میانہِ مُسلمان بایا، ییٚمِس پروردگار نیک حالتس منٛز موت دی، قبر تہِ چھِ تٔمِس استقبال کران۔ فیتسع لہ مد بصرہ، دپان تٔمِس چھِ بالفور قبر وسیع گژھان۔ کۭژاہ؟ مد بصرہ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، یوٚتانٮ۪تھ انسان سٕنٛز نظر گژھِ، تیٖژاہ چھِ تٔمۍ سٕنٛدِ خٲطرٕ قبر وسیع، تنگ چھَس نہٕ گژھان۔ مگر کٔمِس؟ مومنِ صالح۔ فیتسع لہ مد بصر، حد نگاہ تک۔ ویفتح لہ باب الی الجنہ، پتہٕ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنتہٕ منٛز اکھ دروازٕ گژھان یَلہٕ۔ اللہ، یُس کھُلان چھُ کتھ منٛز؟ قبرِ منٛز۔ مومنِ صالحس انعام، مرحبا قبر کران۔ آ، ویلکم چھس قبر کران۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ جنتُک دروازٕ تہِ چھُس یَلہٕ گژھان۔ حد نگاہ چھس قبر وسیع تہٕ کُشاد گژھان۔ مگر وَإِذَا دُفِنَ الْعَبْدُ الْفَاجِرُ أَوِ الْكَافِرُ، دپان ییٚلہِ فاسق، فاجر، بدترین گناہ گار مران چھُ، پتہٕ ییٚلہِ سُہ دفن چھُ یِوان کرنہٕ، أَوِ الْكَافِرُ، یا کٲفر ییٚلہِ دفن چھُ یِوان، کٲفرس متعلق کیٛاہ فرمووُن؟ دوٚپُن، قال لہ القبر، قبر چھُ تٔمِس ونان، دوٚپنس، ما مرحبا ولا اہلا، ییٚتہِ چھُنہٕ چانہِ خٲطرٕ کانٛہہ استقبالا وستقبالا، کٕہٕنۍ چون یُن چھُنہٕ یور مُبارک کینٛہہ، بلکہِ یاد تھاو، یِم تہِ مےٚ زٔمیٖنَس پٮ۪ٹھ پکان ٲسۍ، مےٚ پٮ۪ٹھ ٲسۍ پکان زٔمیٖنَس پٮ۪ٹھ، تِمو منٛز اوسُکھ مےٚ ژٕ سارنٕے کھۄتہٕ زیادٕ نفرت، مےٚ بہٕ ژےٚ نفرت کران۔ بدتریٖن اِنسان اوسُکھ سُہ، یُس ژٕ مےٚ پٮ۪ٹھ اوس پکان۔ ژٕ چھُکھ نہٕ مےٚ ٹوٹھ تہٕ پسنٛد۔ پتہٕ چھَس یہِ قبر ونان، دوٚپنَس، ییٚلہِ وۄنۍ چٲنۍ آوُکھ مےٚ حوالہٕ کرنہٕ، وَإِذَا وُلِّيتُ إِلَيَّ، ییٚلہِ چٲنۍ کٲم، چٲنۍ ذِمہٕ دٲری آیہِ مےٚ حوالہٕ کرنہٕ، تیٚلہِ چھُسَے بہٕ ونان، ییٚلہِ ژٕ مےٚ نِش آکھ، وۄنۍ دیکھ صنیعی بِکَ، وۄنۍ کیٛاہ برتاو کرٕ بہٕ ژےٚ سۭتۍ؟ وۄنۍ کُس سزا دِمَے ژےٚ بہٕ ییٚتہِ؟ وۄنۍ کیٛاہ کرَے ژےٚ بہٕ؟ وۄنۍ کُس عذاب دِمَے؟ یہِ چھَس کَس وَنان؟ مگر کٔمِس؟ فاجرس۔ کٔمِس؟ کافرس۔ اللہ تعالیٰ کٔرِن رحم۔ کٔمِس؟ منافقس۔ دپان أمۍ سٕنٛدِ خٲطرٕ کیٛاہ؟ یلتئم علیہ حتی یلتقی، پتہٕ چھِ أمِس یہِ قبر دباوان۔ کیٛاہ چھَس؟ قبر اس کو دباتی ہے۔ دپان یوٗتاہ زور چھَس دِوان، تختلف اضلاعہ، دپان یورٕ چھِ لڑکان چھَس، یورٕ چھِ لڑکانَس سۭتۍ تہِ رلاوان۔ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم دوٚپُن، انما القبر روضۃ من ریاض الجنہ۔ بے شک چھو قبر، یہِ چھو جنتہٕ کیو باغو منٛز اکھ باغ تہِ۔ او حفرۃ من حفر النیران، یا چھو یہِ جہنم کیو گڑو منٛز، کھۄڑو منٛز اکھ کھۄڑ۔ دۄنوَے چیٖز چھِ۔ وۄنۍ چھُ اِنسانس پانس تام، یہِ بنایا یہِ جنتہٕ کیو باغو منٛز اکھ باغ کِنہٕ جہنم کیو کھۄڑو منٛز اکھ کھۄڑ۔ دوٚپُن، انما القبر روضۃ من ریاض، جنتہٕ کیو باغو منٛز اکھ باغا، کۄس؟ قبر۔ یا چھُ یہِ جہنم کیو کھۄڑو منٛز اکھ کھۄڑا۔ گویا کہِ دۄنوَے چیٖز، مگر بہٕ ٹھیٖک چھُس۔ وۄنۍ چھُ اِنسانس یِہوٚے کہِ یہِ کیٛاہ بنایہِ۔ ییٚلہِ أمۍ تیٲری آسہِ کٔرمٕژ، پنُن پان صالح تہٕ نیک آسن تھوٚومُت، تیٚلہِ چھِ أمۍ سٕنٛز خٲطرٕ قبر جنتہٕ کیو باغو منٛز اکھ باغ۔ ییٚلہِ اَمہِ خٲطرٕ تیٲری آسن کٔرمٕژ، یہِ زن نبی تاجدار صلی اللہ تعالیٰ وسلم فرموو تہِ، اَکہِ لٹہِ حضرت براء بن عازب رضی اللہ تعالیٰ عنہ فرماوان، اَکہِ لٹہِ چھِ أسۍ نبی کریم صلی اللہ علیہ وسلم سۭتۍ سۭتۍ أکِس جنازس۔ کیٛاہ چھِ؟ جنازس سۭتۍ سۭتۍ چھِ، حضور علیہ السلام تہِ چھِ، أسۍ تہِ چھِ جنازس سۭتۍ۔ نبی کریم صلی اللہ تعالیٰ وسلم چھِ أکِس قبرِ کنارس بٔٹھِس پٮ۪ٹھ بِہِتھ، دۄچھنہِ سایڈِ بِہِتھ نبی کریم صلی اللہ علیہ وسلم۔ سرِ انور چھُ بۄن کُن، دپان ییٚلہِ قبرِ ہٕنٛز حالت وٕچھِکھ، چشمانِ مبارکو کِنۍ گوٚو اوٚش ددراے شروع۔ یہِ اوٚش ییٚلہِ ووٚتھ، یہِ پیوٚو زٔمیٖنس پٮ۪ٹھ۔ صحابی رسول براء بن عازب فرمان، واللہ، دپان یہِ اوٚش ییٚلہِ ووٚتھ، بۄنہٕ کنہِ ٲس زٔمیٖن، سۄ تہِ گٔے نم تہٕ تر۔ اللہ، کمِچ حالت وٕچھِتھ یہِ قبرِ ہُنٛد۔ أسۍ چھِ نیران، لتہٕ مُنڈا کٔر تہٕ ووٚتھ تہٕ درٛایہِ۔ پیٹھا کھٔتِس ووٚتھۍ تہٕ درٛایہِ۔ یہِ چھُنہٕ خیالٕے بۄنہٕ ما چھُ کانٛہہ دفن۔ یہِ چھِ قبرِ ہٕنٛز حال۔ یہِ فرموو نبی کریم صلی اللہ علیہ وسلم، گٔے دپان چشمانِ مبارکو کِنۍ وٕچھ اوٚتھ قبر وٕچھِتھ۔ زٔمیٖن تہِ گٔے تَلہٕ نرم، یہِ تہِ گٔے تر زٔمیٖن اوٚشہِ سۭتۍ۔ فقال، اے فرموو نبی کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابہ کرامن کُن متوجہ گٔژھِتھ، چانہِ تہٕ میانہِ خٲطرٕ تہِ تعلیٖم، دوٚپ، یا اخوانی، یا اخوانی، لمثل ھذا فاستعدوا۔ اے میانیو بھایو، اے میانیو اُمتیو، ییٚمہِ دۄہ خٲطرٕ کٔرۍتو تیٲری، ییٚمہِ دۄہ خٲطرٕ کٔرۍتو تیٲری، اَمہِ خٲطرٕ کٔرۍتو تیار، ٲسۍتو پنُن پان۔ تِکیٛازِ گوٚو اتٮ۪ن قبرِ نِش وٲتِتھ نبی کریم صلی اللہ علیہ وسلمو کوٚر اَمے موت یاد۔ اَمے ٲسۍ نبی کریم صلی اللہ علیہ وسلم سُنت مبارکہ بکثرت ٲسۍ قبرستان گژھان۔ کیٛازِ؟ تاکہِ موت پیٚیہِ ہا یاد، ٲخرت پیٚیہِ یاد۔ اور اَسہِ تہِ دِتُکھ حُکُم، تُہۍ تہِ گٔژھِو قبرستان۔ الا فزوروہا، مسلم شریفُک حدیث، بکثرت گٔژھِو قبرستان۔ کیازِ آز ٹاٹھہِ نبی صلی اللہ علیہ وسلم دوٚپ، فإنه تذکر الآخرة وتزہد فی الدنیا۔ امہِ سۭتۍ چھُ بوٚڑ بارٕ فٲیدٕ، تۄہہِ پیٚیِوٕ زیادٕ زیادٕ ٲخرت یاد۔ دُنیا نِش گژھِو، دُنیہٕچ ماے گژھِو کم، دُنیہٕچ بے رغبتی گژھِو۔ ییٚلہِ تُہۍ وۄنۍ زیادٕ زیادٕ یاد کٔرِو یہِ موت، تیٚلہِ گژھِو دُنیہٕچ بے رغبتی۔ اور اتھ سۭتۍ سۭتۍ فرمو کہِ امہِ خٲطرٕ کٔرِو کیٛاہ؟ تیٲری۔ تیٲری چھِ کیٛاہ؟ عملِ صالح۔ کیٛاہ فرمو نبی پاکن؟ قبرِ ہٕنٛز کٔرِو تیٲری۔ تیٲری کیٛاہ چھِ؟ عملِ صالح۔ یُس زن حدیث شریف تہِ چھُ، نبی کریم صلی اللہ علیہ وسلم فرمو، قبرِ منٛز انسان سُنٛد بہتریٖن ساتھی چھُ، یُس بچاونٕچ صوٗرت چھےٚ، سۄ چھَس نیک عمل۔ خۄدا سُنٛد فضل تہٕ پتہٕ نیک۔ یہِ چھُ واحد ساتھی اکھ، واحد سُہ دوس اکھ، رفیق اکھ، یُس أمِس انسانس قبرِ منٛز بچایہِ، قبرِ ہٕنٛز تنگی تہٕ تاریکی تہٕ عذاب نِش۔ یُس زن حدیث شریف چھُ، نبی کریم صلی اللہ علیہ وسلم فرمو، یتبع المیت ثلاثة، تین چیزیں ہیں یِم انسانس میتس چھِ سۭتۍ گژھان۔ ییٚلہِ أسۍ میت چھِن قبرستان نِوان، دَپان ترٛےٚ چیٖز فرمو نبی پاک صلی اللہ علیہ وسلم، کٔژ؟ تین چیزیں ہیں جو انسان کے ساتھ جاتی ہے۔ اکھ کم حض یا رسول اللہ صلی اللہ علیہ وسلم؟ اہلہ و مالہ، اکھ گوٚو اہل بیٚیہِ مال تہٕ و عملہ۔ اکھ چھُس گژھان یار دوس، رشتہٕ دار، گرِکۍ بٲژ، یِم اہل عیال چھُ سۭتۍ گژھان، یار دوس رشتہٕ دار گژھان سۭتۍ۔ بیٚیہِ کم حض؟ و مالہ، بیٚیہِ چھُس آسان مال سۭتۍ۔ کانٛہہ مال سۭتۍ کیٛاہ آسٮ۪س اورٕ سۭتۍ تِمو تُلمُت تَمہِ ساتہٕ، تختۂ جناں چھَس سۭتۍ وغیرہ کیٛاہ چھَس سۭتۍ۔ ترٛیٚیِم فرمو و عملہ، ترٛیٚیِم ساتھی چھُس عمل۔ فرمان نبی کریم صلی اللہ علیہ وسلم، فیرجع اثنان، یِمو ترٛیٚیو منٛز چھِ زٕ واپس یِوان۔ تِم واپس کٕم چھُس؟ اکھ چھُس اہل تہِ واپس یِوان، یار تہِ واپس یِوان، دوست رفیق تہِ واپس یِوان۔ دوٚیِم و مالہ، دوٚیِم یُس مال اوس سۭتۍ، سُہ تہِ واپس، توبوٗت تہِ واپس یِوان۔ دوٚپُس، ویبقی، ایک ہی ساتھی ساتھ رہتا ہے، وہ کون؟ و عملہ، سۄ چھِ أمۍ سٕنٛز، یۄس أمِس سۭتۍ چھِ روزان تہٕ یۄس أمِس بچاوُک سامان چھُ اَتھ قبرِ ہٕنٛدِس منزلس منٛز۔ یۄس وحدتُک گرٕ چھِ، تنہٲیی ہُنٛد گرٕ چھِ، غربتُک گرٕ چھِ، کیٚمٮ۪ن کرٛیٖلن ہُنٛد گرٕ چھِ، تاریٖکی ہُنٛد گرٕ چھُ، اندھیرُک گرٕ چھُ، مگر اتھ گرس منٛز بہتریٖن بچاوٕچ صوٗرت چھِ أمِس، سۄ گٔے کیٛاہ؟ عمل۔ تہٕ یِہوٚے چھِ أمِس بہتریٖن ساتھی یۄس أمِس اورٕ سۭتۍ دی۔ عرض چھُ یِہوٚے کہِ یہِ قبر یُس زن مرنہٕ پتہٕ آسہِ گۄڈٕنیُک منزل ونو أسۍ، مرنہٕ پتہٕ قبر یوٚتام ٲخرت قیامت گژھِ برپا۔ یہِ عالم برزخٕچ زندگی گُزارنہٕ خٲطرٕ، یہِ خۄشحال گُزارنہٕ خٲطرٕ چھُ اَسہِ سٲری خۄداے سٕنٛدِس فضلس اُمیدوار روزُن۔ تَمہِ پتہٕ چھِ نیک عمل، یِہوٚے بنہِ ساتھی۔ اللہ تعالیٰ سُنٛد کرو أسۍ دُعا، رب ذوالجلال دِیِن اَسہِ تہِ نیک عمل کرنُک توفیق، عمل صالح کرنُک توفیق۔ پروردگار تھاو اَسہِ تہِ در امن و امان، یہِ آخرتُک منزل کر سہل تہٕ آسان، قبرِ ہُنٛد منزل کر سہل تہٕ آسان۔ پروردگار عذاب قبر نِش دِس نجات، مولا کریمہ فتنۂ قبر نِش دِس نجات، تھاو اَسہِ تہِ در امن و امان۔ یِم بیمار تِمن شفا، حاضر و سائل بیمار تِمن شفا۔ آمین برحمتک یا ارحم الراحمین۔ یِمن سنت چھِ ادا کرٕنۍ تِم کرن سنت ادا۔